یِم ٲسۍ ڈوٗنۍ کھٮ۪وان، یِم ٲسۍ نہٕ آسان روزدار کینٛہہ۔ تِم ٲسۍ روزٕ کھٮ۪وان، یہِ ٲس یِہوٚے جماعت۔ ماشاء اللہ، تُہۍ ہیٚکِو دوستو وٕچھِتھ، گِش لوٚگ اَسہِ اَتھِ، کنفٲرم آسَن یَتھ أنٛدۍ پٔکۍ واریاہ، بیٚیہِ اَسہِ گَرُک تِم تہِ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ آز چھِ ماہِ مُبارکُک 13ہِم دۄہ۔ بہٕ اوسُس گَرِ عٲدۍ پٮ۪ٹھ، کیٛازِکہِ روٗد اوس واریاہ پٮ۪وان۔ تو وٕنکیٚنَس گوٚو تھوڑا موسم ٹھیٖک۔ بہٕ ووتُس وٕنکیٚنَس باغَس کُن، مےٚ ووٚن چکرا کَرو۔ تو تُہۍ ہیٚکِو وٕچھِتھ گرٛیٖن ہاوُس۔ تو أسۍ اَژو گرٛیٖن ہاوسَس منٛز، وٕچھو أنٛدرٕ کیٛاہ کیٛاہ چھُ گرٛیٖن ہاوسَس منٛز۔ او ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ لُک کیٛاہ چھُ۔ پرٛٮ۪تھ کانٛہہ ویرایٹی چھِ ییٚتہِ ایویلیبل۔ یعنی ٹماٹر کُلۍ تہِ چھِ، مرژٕوانٛگن کُلۍ تہِ چھِ، اَلہٕ کُلۍ تہِ چھِ، لٲر کُلۍ تہِ چھِ، واریاہ زاتھ چھِ ییٚتہِ، تُہۍ ہیٚکِو وٕچھِتھ۔ نۄم گٔے اَلہٕ کُلۍ، کٲشِر اَلہٕ کُلۍ۔ أکِس اِنسانَس گژھِ صرف تَگُن، سُہ ہیٚکہِ پَتہٕ پرٛٮ۪تھ کینٛہہ چیٖز گَرِ وۄپدٲیِتھ۔ ماشاء اللہ، تُہۍ ہیٚکِو دوستو وٕچھِتھ، گِش لوٚگ اَسہِ اَتھِ، کنفٲرم آسَن یَتھ أنٛدۍ پٔکۍ واریاہ، بیٚیہِ اَسہِ گَرُک تِم تہِ۔ بہٕ اوسُس باغَس منٛز بِہِتھ، یَپٲرۍ ٲسۍ کینٛہہ شُرۍ گَران گِش، تو بہٕ تہِ آیَس یُکنُے، مےٚ تُل دوستو گِش، تُہۍ ہیٚکِو وٕچھِتھ لۄکُٹ گِش۔ گِش چھِ سُہ نفر تُلان، ییٚمِس قٕسمت آسہِ۔ مےٚ چھِ لۄکُٹ قٕسمت۔ تۄہہِ وٕچھِو، مےٚ تُل تَوَے لۄکُٹ گِش۔ گِشَن چھِ آسان واریاہ قۭمَتھ، یعنی سۄنَس برابر چھِ آسان سیوٚد اَتھ قۭمَتھ۔ بہٕ ہاوو تۄہہِ بیک کیمرا سۭتۍ تہِ لۄکُٹ گِش۔ یہِ چھِنہٕ یِتھ پٲٹھۍ اَتھِ یِوان۔ تُہۍ ہیٚکِو وٕچھِتھ گِش کیٛاہ چھُ۔ اَتھ چھِ الگٕے شیپ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو ہاکھ۔ یہِ چھِ پننہِ وارِ ہُنٛد اَسہِ ہاکھ، یعنی فرٛٮ۪ش ہاکھ۔ لُکھ چھِ اَنان آز بازرٕ ہاکھ۔ یِتھ پٲٹھۍ چھِنہٕ وارِ منٛز آسان آز کٲنٛسی ہاکھ۔ مٔمی ٲس ہاکھ ژاران۔ یہِ چھِ اَسہِ پننہِ وارِ ہُنٛد ہاکھ۔ تُہۍ ہیٚکِو وٕچھِتھ ہاکھ کیٛاہ چھِ، فِٹ ہاکھ۔ تو ابہٕ اوس صُبحٲے گوٚمُت کۄپوارہ، أمِس ٲس کینٛہہ کٲم، وٕنکیٚنَس آو ابہٕ تورٕ واپس۔ تو ابا، ژٕ وَن آز روزن ہٕنٛدِس بارس منٛز کینٛہہ۔ بسم اللہ الرحمن الرحیم۔ روزدٲری ہٕنٛدِس بارس منٛز چھُ یِہوٚے، اصل چھُ انسانس ہر حالس منٛز گژھِ روزدار بِہُن۔ بِلکُل۔ روزدٲری ہُنٛد چھُ یہِ مسلہٕ یِہوٚے کہِ زندگی یُس چھِ، تَوَے چھِ فرماوان کہِ زندگی چھِ، مرنہٕ برونٛٹھ چھِ زندگی غنیٖمت۔ بِلکُل۔ اور یُس یہِ انسانس صحت چھِ، اور دادِ برونٛٹھ چھِ صحت غنیٖمت۔ تَوَے چھِ یہِ زندگی منٛز چھُ اِنسانَس اَتھ پٮ۪ٹھ چھُنہٕ بروسہٕ کینٛہہ کہِ وٕنکیٚنَس یُس یہِ روزدٲری ہُنٛد رٮ۪تھ چھُ، یَتھ منٛز چھُ وٕنکیٚنَس حیات اِنسان، کیٛاہ پَتہ برونٛٹھَس آسیا یَتھ روزدٲری منٛز، نہ آسہِ۔ تَوَے چھِ فرماوان، زندگی چھِ اِنسانَس ہوا، اَمیُک چھُنہٕ پَتہ کِہیٖنۍ۔ تہٕ اَتھ منٛز چھُ یُس روزدٲری ہٕنٛدِس بارَس منٛز چھُ حدیٖث تہِ چھُ آمُت، کہِ حدیٖثَن منٛز یُس آمُت ییٚمیُک مفہوٗم چھُ، حضرت رسول اکرم صلی اللہ علیہ وسلمو فرموو کہِ اَکھ جماعت اَکھ وٕچھ اَسہِ لٹکٲیِتھ کہِ جہنمُک نار اوس تَل دَزان۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ فرمٲیِو حظ، یہِ کُس جماعت ٲس جہنمَس منٛز، یِم ٲسۍ لٹکٲیِتھ کہِ جہنمُک نار اوس دَزان۔ تہٕ حضرت رسول اللہ صلی اللہ علیہ وسلمو فرموو، یِم ٲسۍ ڈوٗنۍ کھٮ۪وان، یِم ٲسۍ نہٕ آسان روزدار کینٛہہ، تِم ٲسۍ روزٕ کھٮ۪وان، یہِ ٲس یِہوٚے جماعت۔ تَوَے چھِ فرماوان کہِ وٕنکیٚنَس یُس یہِ روزٕ، یہِ زندگی چھِ، زندگی چھِ غنیٖمت۔ کہِ روزدار چھُ ضروٗر بِہُن، کیٛازِ پگاہ آسہِ اَتھ بارَس منٛز پوٗچھ تاچھ روزدٲری ہٕنٛدِس بارَس منٛز۔ تہٕ روزدٲری ہٕنٛدِس بارَس منٛز چھُ آمُت کہِ سارنٕے عملَن بدلہٕ چھُ اللہ تعالیٰ دی جنت۔ اور یُس روزدٲری ہُنٛد چھُ، روزٕ چھِ، اَتھ چھُ اللہ تعالیٰ ہَن فرمومُت، اَتھ دِمہٕ بہٕ پانہٕ بدلہٕ۔ اور یہِ چھِ سٮ۪ٹھاہ تھٔز تہٕ بٔڑ نعمت روزدٲری ہٕنٛز۔ تہٕ اَتھ بارَس منٛز گژھِ اِنسان زبردست خیال تھاوُن، یُس یہِ زندگی چھِ، یہِ چھِ وٕنکیٚنَس، یہِ چھِ نعمت اَکھ زندگی۔ تہٕ یُس یہِ روزدٲری ہُنٛد چھُ، روزدار گژھِ ہر حالَس منٛز بِہُن۔ اور اَتھ منٛز گژھِ اِنسان پنٕنۍ أچھ تہِ روزدار تھاوُن، پَنُن دِل دِماغ روزدار تھاوُن۔ اور حرامَس تہٕ حلالَس منٛز گژھِ اِنسان تحقیٖق کَرُن کہِ ہاں، بہٕ اَنہٕ یہِ دۄہَس منٛز یُس مےٚ چیٖز اَنہٕ بازرٕ، یِم پونٛسہٕ یِمَن پونٛسَن بہٕ یہِ اَنہٕ، یہِ پونٛسہٕ چھا حلال؟ تَوَے چھِ فرماوان، ہر حالَس منٛز گژھِ یہِ حلال معاش کَماوُن اور حلالَس تہٕ حرامَس منٛز تمیٖز کَرُن۔ اور اَتھ بارَس منٛز چھُ، روزدٲری ہٕنٛدِس بارَس منٛز چھُ زبردست پٮ۪وان تھاوُن خیال، پَنٕنۍ أچھ تھاوٕنۍ روزدار، پَنُن یہِ ہسا یہِ زبان چھِ، اَمہِ سۭتۍ نہٕ غلط بولُن کینٛہہ اور اَتھو سۭتۍ نہٕ غلط رَٹُن کینٛہہ۔ اللہ تعالیٰ دِیِن وَننہٕ بوزنہٕ پَتہٕ عمل کَرنُک توفیٖق۔ پٔتمِس وِلاگَس منٛز ٲس کینٛژن باین ہٕنٛدِ طرفہٕ آمٕژ فرمٲیش کہِ نیکسٹ ویٖڈیوَس منٛز ہیٚزِ سون ناو۔ تَتھ منٛز چھُ اَکھ دٲنِش رشیٖد، یُس زَن بانڈی پورُک چھُ روزَن وول، شُکریہ باے سپورٹ کرنہٕ خٲطرٕ۔ بیٛاکھ چھُ ثاقب رٲتھر، یُس زَن سیٖلوٗ سوپورُک روزَن وول چھُ۔ بیٛاکھ باے چھُ عُبید عبداللہ، یُس زَن ہندواریُک چھُ روزَن وول۔ بیٛاکھ بوے چھُ، أمِس چھُ ناو محمد عارف صوفی، یُس زَن روزَن وول چھُ بارہمولہ ہاے گامُک۔ بیٛاکھ باے یُس زَن واریاہ سپورٹ چھُ کران، أمِس تہِ چھُ ناو ؤنی عمر، یُس زَن روزَن وول چھُ کۄپواریُک۔ شُکریہ باے یوٗت سپورٹ کرنہٕ خٲطرٕ۔ بیٛاکھ بوے چھُ یُس زَن شاہ ولی مقام درۄگمُلہ کۄپواریُک چھُ روزَن وول، أمِس چھُ ناو محمد عباس لون۔ تو پٔتمِس ویٖڈیوَس منٛز ہوو تۄہہِ واریاہ سپورٹ، مےٚ چھِ اُمید تُہۍ تھٲیِو یَتھ ویٖڈیوَس منٛز تہِ تَمہِ کھۄتہٕ زیادٕ سپورٹ جٲری۔ یِمَن ہُنٛد بہٕ ناو ہیٚکُس نہٕ یَتھ ویٖڈیوَس منٛز پِک کٔرِتھ کینٛہہ، اِنشاءاللہ نیکسٹ ویٖڈیوَس منٛز کَرٕ بہٕ تِہُنٛد ناو تہِ پِک۔ بیٚیہِ اگر ویٖڈیو پَسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو لایک، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔